یۄس سٲنِس معاشرس اندر ژۄپٲرۍ، خاص کر مُسلمانن، یِم مُسلمان چھِ زوالٕکۍ شِکار، سٮ۪ٹھاہ زیادٕ زوالٕکۍ شِکار۔ ہر اعتبار، ہر رنگہٕ چھِ وٕنکیٚس مُسلمان خطرس اندر، بلکہِ پیٚمٕتۍ چھِ خطرس منٛز۔ سانٮ۪ن نوجوانن، سانٮ۪ن بُزرگن، سانٮ۪ن بچن، سانٮ۪ن اولادن، سانٮ۪ن بچین، سانٮ۪ن ماجن بیٚنٮ۪ن، یُس ایمان رب العالمینن اسہِ عطا اوس کوٚرمُت، تمہِ ایمانٕچ چھنہٕ ذرہ برابر تہِ فکر کِہیٖنۍ۔ نہ چھِ اولادن، نہ چھِ جوانن پننہِ ایمانٕچ فکر، نہ چھِ والدینن پننٮ۪ن بچن ہٕنٛز ایمانٕچ فکر۔ یہِ چھُ وٕنکیٚس سون معاشرٕ، امِچ حالت۔ روز بہ روز چھُ انسان تِمن تِمن فاحشاتن اندر مبتلا سپدان، انسان چھُنہٕ تصور ہٮ۪کان کٔرِتھ کینٛہہ۔ یِم فاحشات نبی کریم صلی اللہ علیہ وسلم او احادیث مبارکہن اندر قربِ قیامتٕچ علاماتن اندر بیان کٔرمٕژ چھِ، تِمو علاماتو منٛز چھِ أکِس أکِس، أکِس أکِس نِشٲنی اندر، أکِس أکِس علامتس اندر سٲنۍ نوجوان، سٲنۍ اولاد، سٲنۍ بُزرگ دٲخل گژھان روز بہ روز۔ مختلف علامتہٕ چھِ، تِم علامتہٕ چھِ مےٚ یتھ جایہِ تۄہہِ برونٛٹھ کنہِ بیان تہِ کرِمژ۔ قیامتٕچو علامتو منٛز سٮ۪ٹھاہ زیادٕ علامتہٕ۔ تِمو علاماتو منٛز چھِ اکھ علامت بدکٲری ہٕنٛز علامت۔ قیامتٕچو نِشٲنیو منٛز چھُ نبی کریم صلی اللہ علیہ وسلم ارشاد فرماوان، ییٚلہِ قربِ قیامت واتہِ، کثرت الفاحشہ، فحش کامہِ گژھن سٮ۪ٹھاہ زیادٕ۔ کۭژاہ گژھن؟ ارشاد فرمووُکھ کہِ سڑکن پٮ۪ٹھ آسہِ بدکٲری گژھان۔ پتہٕ یِم تمہِ قومٕکۍ شریف انسان آسن، شریف النفس انسان آسن، یِم کُنہِ تہِ رنگہٕ دیٖنس سۭتۍ جُڑِتھ آسن، یِمن کُنہِ تہِ رنگہٕ آسہِ یِوان وننہٕ، یِم چھِ دیٖندار، یِم چھِ معزز انسان، یِم چھِ شریف انسان، تِم آسن یِمن انسانن، یِم سڑکن پٮ۪ٹھ بدکٲری آسن کران، یِمن انسانن آسن ونان کہِ اگر تُہۍ یہِ کٲم تھوڑا سایڈس ٲسِو کران، سُہ اوس بہتر تُہنٛدِ خٲطرٕ۔ منع کرنکھ نہٕ کینٛہہ، وننکھ کہِ اگر تُہۍ سڑکن پٮ۪ٹھ ٲسِو نہٕ یہِ بدکٲری کران، دوٗر پہمتھ ٲسِو کران، سڑکہِ پٮ۪ٹھ مہٕ کٔرِو کینٛہہ، یہِ اوس تُہنٛدِ خٲطرٕ بہتر۔ یِم تمہِ قومٕکۍ معزز انسان، شریف انسان، شریف الطبع، شریف النفس انسان آسن یِمن بدکار انسانن یہِ دعوت دِوان۔ ییٖژاہ گژھِ کثرت سان بدکٲری تہٕ فاحشات۔ دوٚیِم علامت فرمووُکھ، فیکثر الزنا، کثرت سان یی زنا کرنہٕ، خاتوٗنن سۭتۍ کثرت سان یی زنا کرنہٕ۔ یِتھے پٲٹھۍ فرمووُکھ اکھ علامت، اکتفی الرجال بالرجال، مردن ہٕنٛدِ خٲطرٕ آسہِ کٲفی پنٕنۍ خٲہِش، پنٕنۍ شہوت پوٗرٕ کرٕنۍ مردن نِشی۔ تِم آسن أتھۍ پٮ۪ٹھ اکتفا کران۔ یۄس یہِ علامت چھِ، اکتفى الرجال بالرجال، مرد آسن مردن سۭتی پنٕنۍ خواہش پوٗرٕ کران۔ یہِ اوس قومِ لوٗط کران۔ تِمن تہِ آسہٕ پننہِ خاندارنہِ آسان، لیکن تِم ٲسۍ نہٕ پننٮ۪ن خاندارنٮ۪ن نِش گژھان کینٛہہ۔ انکم لتأتون الرجال من دون النساء۔ تُہۍ چھِو مردن نِش یِوان، خاتوٗنن نِش چھِو نہٕ تُہۍ یِوان کینٛہہ۔ مطلب، پنٕنۍ خواہش چھِو تُہۍ پوٗرٕ کران مردن سۭتۍ، خاتوٗنن نِش چھِو نہٕ تُہۍ پنٕنۍ خواہش پوٗرٕ کران کینٛہہ۔ انکم قوم مسرفون، انکم قوم تجہلون۔ تُہۍ چھِو حد نٮ۪بر نیرن واجٮ۪ن قوم۔ اور بیٚیہِ جایہِ فرمووُکھ، انکم قوم تجہلون، تُہۍ چھِو سٮ۪ٹھاہ جاہل قوم۔ یُس فطری طریٖقہٕ رب العالمیٖنن اِنسانن دیُتمُت اوس، سُہ فطری طریٖقہٕ ترٲیِتھ اکھ بیٛاکھ وتھ اختیار کرٕنۍ۔ حضرت لوٗط علیہ الصلوۃ والسلام چھِ اتھ پننِس قومس ونان، تُہۍ چھِو تتھ گۄناہس اندر مبتلا یُس گۄناہ از تانٮ۪تھ کُنہِ قومن کوٚرمُتُے چھُنہٕ کِہیٖنۍ۔ کٲنٛسے قومن چھُنہٕ از تام سُہ گۄناہ کوٚرمُت۔ ولوطا اذ قال لقومه انکم لتأتون الفاحشة ما سبقکم من احد من العالمین۔ پوٗرٕ دُنیا منٛز، پوٗرٕ عالمو منٛز چھُنہٕ از تانٮ۪تھ یہِ گۄناہ کٲنٛسہِ کوٚرمُتُے۔ یہِ علامت ٲس از برونٛٹھ واریاہ کال مکمل سپدیمٕژ، لیکن ٲس آسان کالجن اندر، یونیورسٹین اندر یا ہاسٹلن اندر ٲس یہِ علامت، یہِ کٲم ٲس گژھان تِمن جاین۔ لیکن وۄنۍ چھُ سٮ۪ٹھاہ افسوس سان یِوان وننہٕ، وٕنکیٚس چھِ یہِ کٲم سٲنِس یتھ معاشرس اندر تہِ گژھان۔ سانٮ۪ن گلین اندر، سانٮ۪ن باغاتن اندر، سانٮ۪ن زٔمیٖنن پٮ۪ٹھ، سانٮ۪ن گرن اندر چھِ وٕنکیٚس یہِ کٲم گژھان۔ یہِ فطری طریٖقہٕ ترٲیِتھ اکھ بیٛاکھ وتھ اختیار کرٕنۍ۔ اتھ أکِس گۄناہس پٮ۪ٹھ آو قومِ لوٗطس پانٛژھ عذاب دِنہٕ، صرف اتھ أکِس گۄناہس پٮ۪ٹھ پانٛژھ عذاب آے دِنہٕ۔ فَأَخَذَتْهُمُ الصَّيْحَةُ۔ جبریل علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ عذاب ہٮ۪تھ آے، فَأَخَذَتْهُمُ الصَّيْحَةُ، اَکٕے کرٛٮ۪کھ لگٲوٕکھ، اکھ آواز، تمہِ آواز سۭتۍ آے تِہنٛدۍ دِل ختم کرنہٕ۔ دوٚیِم عذاب آو یِمن پٮ۪ٹھ، فجعلنا علیہا سافلہا عالیہا، کہ اللہ، حضرت جبریل علیہ الصلوۃ والسلام چھِ یِمن تھوٚد تُلان، پوٗرٕ بستی تھوٚد تُلان اور آسمانن پٮ۪ٹھ نِوان، اور آسمان پٮ۪ٹھام چھِ پتہٕ یِمن دوبارٕ زٔمیٖنس پٮ۪ٹھ یَلہٕ ترٛاوان، اُلٹہٕ یَلہٕ ترٛاوان۔ یہِ اوس دوٚیِم عذاب۔ ترٛیٚیِم عذاب آو سۭتی، وَأَمْطَرْنَا عَلَيْهِمْ مَطَرًا۔ یِمن پٮ۪ٹھ آیہِ کنٮ۪ن ہٕنٛز بٲرِش کرنہٕ۔ اور تِم کنہِ تہِ آسہٕ نہٕ یِتھے پٲٹھۍ کِہیٖنۍ۔ مُسَوَّمَةً عِنْدَ رَبِّهِمْ، نشان زدہ آس۔ یعنی اللہ تبارک و تعالیٰ ہن اوس تِمن کنٮ۪ن پٮ۪ٹھ علامت تھٲومٕژ، ناو لیکھِتھ تھوٚومُت، یہِ کٔنۍ کٔمِس کٔمِس یی لاینہٕ۔ یِم سٲری عذاب آے صرف أکِس گۄناہس پٮ۪ٹھ دِنہٕ۔ سُہ گۄناہ کیٛاہ اوس؟ لواطت۔ اختیار کرٕنۍ۔ مرد پنٕنۍ خواہش مردس نِش پوٗرٕ کرٕنۍ۔ اتھ پٮ۪ٹھ آو ییٖتیٛاہ بٔڑۍ عذاب آے اتھ پٮ۪ٹھ دِنہٕ۔ إنا منزلون على هذه القرية رجزا من السماء۔ اسہِ سوٗز اتھ بستی پٮ۪ٹھ رجز۔ رجز مطلب گوٚو اکھ سخت آواز سوٗز۔ من السماء، آسمان پٮ۪ٹھ آو۔ پوٗنٛژِم عذاب، ولقد راودوه عن ضيفه فطمسنا أعينهم۔ ییٚمہِ ساتہٕ حضرت لوط علیہ الصلوۃ والسلامس نِش، سورہ صافات چہِ تفسیرس اندر آو یہِ پتھ کُن، مہمان آے، فرشتہٕ آے، عذاب ہٮ۪تھ آے۔ اتھ قوم کٮ۪ن یِمن افرادن لٔج پتہ کہِ کینٛہہ خوٗبصوٗرت جوان، کینٛہہ مہمان چھِ حضرت لوط علیہ الصلوۃ والسلامس نِش آمٕتۍ۔ اور سۄ خبر واتنٲو لوط علیہ الصلوۃ والسلام سٕنٛدِ خاندارنہِ، یۄس بے ایمان ٲس، اتھ قومس تانٮ۪تھ۔ اور یہِ قوم چھُ یِوان، یہِ چھُ لوط علیہ الصلوۃ والسلامس مطالبہٕ کران۔ مطالبہٕ چھِ کران کہِ یِم مہمان کٔرِوکھ اَسہِ حوالہٕ، أسۍ کرو پنٕنۍ خواہش یِمن سۭتۍ پوٗرٕ۔ حضرت لوط علیہ الصلوۃ والسلام چھِ سٮ۪ٹھاہ خوف زدہ گژھان، گھبراوان۔ یِم مہمان چھِ حضرت لوط علیہ الصلوۃ والسلامس ونان کہِ یِم ہیٚکن نہٕ اَسہِ تانٮ۪تھ وٲتِتھ کینٛہہ، تِکیازِ أسۍ چھِ یِمنٕے خٲطرٕ آمٕتۍ۔ أسۍ چھِ رب العالمین سٕنٛدۍ فرشتہٕ، أسۍ چھِ رب العالمینن سوٗزمٕتۍ یہِ اَمہِ خٲطرٕ کہِ اَتھ قومس دِمو عذاب۔ ولقد راودوه عن ضيفه۔ ییٚلہِ یہِ قوم یِمن مہمانن کُن راغب گٔے، فطمسنا أعينهم، تِہنٛزٕ أچھ مِٹایہِ اَسہِ۔ أچھن ہُنٛد نام و نشان روٗد نہٕ کِہیٖنۍ۔ یہِ آو اتھ قومس پٮ۪ٹھ عذاب، پوٗنٛژِم عذاب۔ گوٚو، پانٛژھ عذاب آے صرف اور صرف أکِس گۄناہس پٮ۪ٹھ دِنہٕ۔ سُہ گۄناہ کیٛاہ اوس؟ فطری جاے ترٲیِتھ أکِس بیٚیِس جایہِ پنٕنۍ خواہش پوٗرٕ کرٕنۍ۔ اور امہِ کھۄتہٕ بوٚڑ افسوسناک خبر، افسوسناک واقعہ، شادی شدہ افراد، خاندرٕ وٲلۍ افراد، خاندرٕ والٮ۪ن افرادن نِش پنٕنۍ شہوت پوٗرٕ کران۔ یہِ کوٗتاہ بوٚڑ لائحہ عمل چھُ۔ اور بیٚیہِ نہٕ بیٚیہِ کُنہِ جایہِ نہٕ کینٛہہ، یتھ تُہنٛدِس علاقس منٛز۔ خاندرٕ وٲلۍ افراد چھِ خاندرٕ والٮ۪ن افرادن نِش لواطت کران، بدکٲری کران۔ وۄنۍ یتھ قومس پٮ۪ٹھ عذاب یی نہٕ تہٕ ادٕ کیٛاہ یی؟ اور اتھ منٛز چھِ ساروی کھۄتہٕ بٔڑ غلطی سٲنۍ، سانٮ۪ن والدینن ہٕنٛز، کہِ أسۍ چھِنہٕ ہٮ۪کان پننٮ۪ن اولادن پٮ۪ٹھ کانٛہہ قدغن لگٲیِتھ کینٛہہ۔ پننٮ۪ن اولادن چھِنہٕ ہٮ۪کان أسۍ وٕنکیٚس کِہیٖنۍ تہِ ؤنِتھ، تِکیازِ اَسہِ چھِ اولادن تِم فیسلٹی دِژمٕژ، یِم فیسلٹی سانٮ۪ن یِمن اولادن اتھ حدس تانٮ۪تھ واتناوان چھِ۔ اَسہِ چھُنہٕ یہِ پتہٕے آسان کہِ سٲنۍ اولاد رات دۄہ کیٛاہ چھِ آسان کران۔ یہِ کۭژاہ بٔڑ افسوسٕچ کتھ چھِ۔ گوٚو، یۄس عمل قومِ لوط ٲس کران، تِم تہِ ٲسۍ شادی شدہ، لیکن امہِ باوجود ٲسۍ نہٕ تِم پننٮ۪ن خاندارنٮ۪ن نِش پنٕنۍ شہوت پوٗرٕ کران کینٛہہ۔ یُس جائز طریٖقہٕ اوس، حلال طریٖقہٕ اوس، یہِ جٲیز طریٖقہٕ، یہِ حلال طریٖقہٕ ترٲیِتھ اکھ حرام طریٖقہٕ ٲسۍ تِم تہِ اختیار کران۔ اور وٕنکیٚس أسۍ مُسلمان، یِم أسۍ پننِس پانس مُسلمان ونان چھِ، پننِس پانس ایمان وٲلۍ ونان چھِ، پننِس پانس صحابہن ہٕنٛدۍ ناو تھٲمٕتۍ چھِ، صحابیاتن ہٕنٛدۍ ناو تھٲمٕتۍ چھِ، نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدۍ ناو تھٲمٕتۍ چھِ، اللہ تبارک و تعالیٰ سٕنٛدٮ۪ن ناون پٮ۪ٹھ پنٕنۍ ناو تھٲمٕتۍ چھِ۔ سٮ۪ٹھاہ گۄنہان اندر مبتلا روٗزِتھ تہِ وۄنۍ تِمن گۄنہان اندر شٲمِل گژھُن، یِمن گۄنہان پٮ۪ٹھ رب العالمین ییٖتیٛاہ عذاب اوس سوزان، ییٖتیٛاہ عذاب اوس سوزان۔ سٲنۍ جوان، یِمن نہٕ خاندر اوس نہٕ کٔرِتھ کِہیٖنۍ، تِم ٲسۍ اتھ منٛز مبتلا گۄڈٕ پٮ۪ٹھ آمٕتۍ۔ تِکیٛازِ تِہنٛز اکثر زندگی چھِ یِمنٕے کالجن، یونیورسٹین، سکوٗلن اندر گُزران۔ مٲلِس ماجہِ چھَنہٕ پتہ تہِ آسان کِہیٖنۍ کہِ مےٚ چھُ اولاد ترٛوومُت سرینگر یا باقین مُلکن اندر چھُ مےٚ ترٛوومُت، باقین شہرن اندر چھُ مےٚ ترٛوومُت، پتہٕ چھَنہٕ پتہ تہِ آسان کِہیٖنۍ۔ اور یِم واقعات ٲسۍ گژھان اکھ زٕ ؤری برونٛٹھ کۄلگٲمِس اندر، تٔمۍ ٲس پنٕنۍ بچی تہٕ بچہٕ نٮ۪بر ترٛوومُت پرنہٕ خٲطرٕ۔ بوے چھُ بیٚنہِ سۭتۍ زِنا کران۔ پتہٕ ییٚلہِ تُہنٛدِس مٲلِس اطلاع واتان چھِ، سُہ مول بے شرم مول چھُ تَمہِ ساتہٕ یہِ وَنان کہِ یہِ چھُ وٕنکیٚس عام۔ یہِ اوس برونٛٹھ گژھان، لیکن وۄنۍ وٕنکیٚس یتھ حدس تانٮ۪تھ واتُن، شادی شدہ افراد اتھ گۄناہ اندر مبتلا گژھُن، یہِ چھُنہٕ قابل قبول جُرم کینٛہہ۔ یہِ چھُ سٮ۪ٹھاہ ناپاک جُرم۔ شادی شدہ انسانس چھُ رب العالمین قرآن پاکس اندر ونان محصن۔ سورہ نساء پٔرِو۔ سورہ نساءس اندر چھُ رب العالمین شادی شدہ انسانس ونان کہِ یہِ شادی شدہ انسان چھُ محصن انسان۔ محصن انسان مطلب گوٚو وۄنۍ چھُ یہِ پننہِ شرم گٲہٕچ حفاظت کران۔ یہِ چھُ پنٕنۍ جٲیز خواہشات پننہِ جٲیز حالتس اندر پوٗرٕ کران، پننہِ حلال جایہِ پوٗرٕ کران۔ أمِس فرمووُکھ محصن انسان۔ اور أمِس محصن انسانس متعلق چھُ رب العالمین ییٚلہِ یہِ اتھ بدکٲری اندر مبتلا گژھان چھُ، سزا تہِ سٮ۪ٹھاہ بوٚڑ دِوان۔ اکھ سون سُہ جوان یُس نہٕ شادی شدہ انسان چھُنہٕ کینٛہہ، خاندرٕ وول انسان چھُنہٕ کینٛہہ، اگر سُہ بدکٲری اندر مبتلا گژھان چھُ، أمِس انسانس چھُ رب العالمین قانون بناوان، أمِس انسانس مٲرِو، 700 کوڑٕ دِیِو أمِس انسانس، 100 کوڑٕ لگٲیِو أمِس انسانس۔ لیکن یُس شادی شدہ انسان آسہِ، خاندرٕ وول انسان آسہِ، پتہٕ اگر سُہ اتھ بدکٲری اندر مبتلا گژھِ، أمِس فرمووُکھ، أمِس دِیِو سزا، یہِ کٔرِوُن سنگسار۔ تیُتھ کال مہٕ ترٛٲیِوُن یہِ کینٛہہ، یوٗت کال نہٕ یہِ ختم گژھِ۔ یہِ چھِ سٲنۍ حالت وٕنکیٚس، یہِ چھِ سانٮ۪ن اولادن ہٕنٛز وٕنکیٚس یہِ حالت۔ تِکیٛازِ اَسہِ چھُنہ تِمن ماجٮ۪ن، بیٚنٮ۪ن، پننٮ۪ن یِمن کورٮ۪ن کہِ یہِ ڈبہٕ کھوٚنٛٹ تِمن اَسہِ مُہیا تھوٚمُت کٔرِتھ۔ پتہٕ تِم بسترس اندر کیٛاہ چھِ آسان کران، واللہ عالم، سۄ چھِ اَسہِ سارنٕے پتہ۔ سٲنۍ نوجوان، سٲنۍ جوان چھِ وٕنکیٚس اتھ نِش سٮ۪ٹھاہ واقف۔ پتہٕ کم کم خرافاتن اندر تِم واتان چھِ، پتہٕ کِتھ پٲٹھۍ چھِ تِم پنٕنۍ خواہشات پوٗرٕ کران، یِمن بسترن اندر روٗزِتھ یِم پنٕنۍ خواہشات پننیو اتھو سۭتۍ پوٗرٕ کران چھِ۔ نبی کریم صلی اللہ علیہ وسلم چھِ ارشاد فرماوان، پگاہ قیامتس اندر ییٚلہِ یہِ انسان تھوٚد وۄتھِ، اُہُنٛد اتھٕ آسہِ حاملہ۔ یہِ چھِ وٕنکیٚس سٲنۍ حالت، سون معاشرٕ کتھ کُن چھُ گژھان۔ لیکن أسۍ چھِنہٕ ٹس سے مس گژھان کِہیٖنۍ۔ پرٛٮ۪تھ کُنہِ موسمس اندر چھُ رب العالمین کانٛہہ نتہٕ کانٛہہ عذاب اَسہِ ترٛاوان، ہلکہٕ ہلکہٕ عذاب، معموٗلی معموٗلی عذاب، تاکہِ یہِ انسان گوٚژھ سمجھُن۔ لیکن سانٮ۪ن دٮ۪ماغن اندر، سانٮ۪ن دِلن اندر، سانِس سونچس اندر چھُنہٕ یہِ تصوُرٕے یِوان کِہیٖنۍ کہِ یہِ چھُ کانٛہہ عذاب۔ أسۍ چھِنہٕ اَتھ عذابٕے سمجھان کِہیٖنۍ۔ ییٚلہِ پتہٕ قومٕچ یہِ حالت گژھان چھِ، اللہ تبارک و تعالیٰ چھُ وعدٕ کران، "يا أيها الذين آمنوا من يرتد منكم عن دينه فسوف يأتي الله بقوم يحبهم ويحبونه أذلة على المؤمنين أعزة على الكافرين يجاهدون في سبيل الله ولا يخافون لومة لائم۔" ییٚلہِ اکھ انسان امہِ دیٖن نِش نٮ۪بر نیران چھُ، اللہ تبارک و تعالیٰ چھُ پتہٕ بیٛاکھ اکھ قوم پٲدٕ کران، "يحبهم ويحبونه"، یۄس قوم رب العالمینس سۭتۍ محبت کران، رب العالمین تتھ قومس سۭتۍ محبت کران، "أذلة على المؤمنين، أعزة على المؤمنين، أذلة على الكافرين"۔ یِم مومنن پٮ۪ٹھ سٮ۪ٹھاہ رحم دِل آسان چھِ اور کافرن ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ سخت انسان آسان چھِ۔ "يجاهدون في سبيل الله"، خۄداے سٕنٛدِ وتہِ منٛز کوٗشش آسان کران۔ "ولا يخافون لومة لائم"، پتہٕ چھِنہٕ تِم کُنہِ ملامتس اندر خوفزدہ گژھان کینٛہہ۔ اور یہِ قوم چھِ یِوان۔ وٕنکیٚس چھُ رب العالمین تِمن انسانن یتھ اسلامس پٮ۪ٹھ کھڑا کران، تصور چھُنہٕ روزان کِہیٖنۍ۔ تصورٕے چھُنہٕ آسان کِہیٖنۍ کہِ یہِ انسان ہیٚکیٛاہ اسلامس اندر دٲخل گٔژھِتھ۔ حالس اندرٕے وٕچھِو تُہۍ، دُبیَس اندر یُس فٹ بال میچ سپدے، تتھ منٛز کۭتیاہ انسان بنے مسلمان؟ تِم انسان بنے مسلمان، یِمن متعلق نہٕ تصورٕے اوس نہٕ کِہیٖنۍ۔ یاد تہٕ یہِ چھُ رب العالمین اکھ بیٛاکھ قوم کھڑا کران یتھ اسلام خٲطرٕ، ییٚمہِ ایمان خٲطرٕ، اور اسہِ چھِ مٹاوان، روز بہ روز چھِ اسہِ مٹاوان۔ سٲنۍ جوان کیازِ وٕنکیٚس ختم گژھان؟ وجہ چھُ یِہوٚے کہِ اسہِ ترٛوو یہِ دیٖن، یہِ ایمان ترٛوو، یہِ اسلام ترٛوو۔ اسہِ چھنہٕ اتھ متعلق کانٛہہ فکرٕے۔ اور رب العالمینس چھُ یہِ طاقت، سُہ مٹایہِ اسہِ۔ اگر نہٕ أسۍ واپس یِمو کِہیٖنۍ، واللہ مٹایہِ اسہِ سُہ۔ اور یہِ چھِ أسۍ وٕنکیٚس پننیو أچھو وٕچھان، روز بہ روز کۭژاہ خودکشی گژھان چھِ، ایکسیڈنٹن منٛز کٕم جوان چھِ مران۔ یہِ چھُ عذاب یتھ قومس پٮ۪ٹھ۔ یُس قرآن پاک رب العالمینن اسہِ عطا اوس کوٚرمُت، ییٚلہِ نہٕ زانٛہہ تتھ قرآن پاکس کُن وٕچھوٕے نہٕ، یہِ قرآن پاک اسہِ دعوت کیٛاہ چھُ دِوان؟ بہٕ چھُس سٮ۪ٹھاہ معذرت کران، سٮ۪ٹھاہ زیادٕ معذرت۔ یتھ جایہِ تہِ گٔے وٕنکیٚس کم سے کم 2 ؤری گٔے قرآن پاکُک درس دِوان، لیکن وٕنکیٚس تہِ چھِ سٲنۍ سۄے حالت یۄس شروٗعس اندر ٲس۔ تِمے اکھ صف زٕ صف چھِ گۄڈٕنیتھ آسان، پتہٕ یُتھُے ٲخری ٹایم 2 منٹ 3 منٹ چھِ روزان، پتہٕ چھِ سٲنۍ جوان یتھ قرآن پاکس کُن یِوان۔ پتہٕ چھِ کۄکرن ہٕنٛدۍ پٲٹھۍ ییٚتٮ۪ن دِوان دِگہٕ زٕ ژور دِوان تہٕ وۄتھان تہٕ نیران۔ اسہِ کیٛاہ سمجھمُت چھُ یتھ دیٖنس؟ أسۍ چھِ یتھ دیٖنس سۭتۍ وٕنکیٚس مذاق کران۔ اور یہِ مذاق چھِ أسۍ پننیو عملو سۭتۍ دِوان ہٲیِتھ۔ پتہٕ تھاوو أسۍ تصور، پتہٕ دِمو أسۍ نعرٕ کہِ اسلام چھُ زندہ باد۔ وٕنکیٚس چھُنہٕ اسہِ پننِس پانس اندر اسلام زندٕ کِہیٖنۍ۔ بیٚیِس کۄس دعوت دِمو أسۍ اسلام زندہ باد ہے؟ تیوٗت کال چھنہٕ کانٛہہ تہِ قوم فلاح لبان کینٛہہ، کامیٲبی لبان کینٛہہ، یوٗت کال نہٕ یہِ قوم پنُن پان ٹھیٖک کرِ، پنُن پان۔ ییٚلہِ یہِ پنُن پان ٹھیٖک کرِ، ادٕ ہٮ۪کو أسۍ بیٚیِس تہِ دعوت دِتھ۔ امہِ برونٛٹھ تہِ کۭتیاہ واقعات گٔے، تِمن واقعاتن اندر تہِ آو وننہٕ، تِمن پٮ۪ٹھ تہِ آو وننہٕ۔ لیکن کۄس کوٗششاہ کٔر سٲنۍ ییٚمۍ معاشرن کہِ أسۍ بچاووکھ یِم پنٕنۍ جوان؟ کۄس کوٗشش چھِ کران أسۍ؟ بہٕ چھُس سٮ۪ٹھاہ معذرت تِمن والدینن تہِ کران، تِکیازِ یہِ چھِ حقٕچ کتھ۔ ٹیوٚٹھ لگہِ کٲنٛسہِ، اتھ پٮ۪ٹھ چھنہٕ کٲنٛسہِ فرق کینٛہہ۔ أسۍ چھِ یِم اولاد پنٕنۍ برباد اولاد کران پننیو اتھو، پننیو اتھو برباد کران۔ سٲنۍ جوان چھِ وٕنکیٚس 35 وُہٕرۍ سپدان، 38 وُہٕرۍ سپدان، 40 ؤری سپدان، نکاح چھُنہٕ کُنے آسان۔ مول موج چھُ تصورس اندر آسان کہِ ییٚلہِ میون یہِ اولاد کینٛہہ کمایہِ، ییٚلہِ یہِ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گژھِ، ادٕ کرٕ بہٕ أمِس خاندر۔ تیُت کال چھِ تٔمۍ اولادن پنٕنۍ جوٲنی ختم آسان کٔرمٕژ۔ پتہٕ ییٚلہِ پننہِ خاندارنہِ نِش گژھان چھُ، سُہ چھُنہٕ پننہِ خاندارنہِ پنٕنۍ تٕہنٛز خٲہِش پوٗرٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ پتہٕ چھِ گرن اندر تِم واقعات سپدان، یِمن ہُنٛد تصور تہِ چھُنہٕ انسانس یِوان کِہیٖنۍ۔ وٕنکیٚس چھِ سانہِ ماجہِ، سانہِ بچی اورے یِوان کہِ میٲنۍ خٲہِش چھِنہٕ میٲنہِ خاندارنہِ پوٗرٕ گژھان کینٛہہ، مےٚ دِنٲیِو طلاق، دیٛانٲیِو مےٚ۔ تِکیٛازِ سۄ جوٲنی چھِ آسان ختم سپدیمٕژ گۄڈَے یِمن گۄنہان اندر مبتلا گٔژھِتھ۔ اللہ تبارک و تعالیٰ چھُ اَسہِ سۭتۍ وعدٕ کران کہِ تُہۍ کٔرِو نکاح، بہٕ بڑاو تُہُنٛد رزق۔ اور أسۍ چھِس ونان یورٕ نہ، نکاح برونٛٹھ گوٚژھ أمِس رزق آسُن، ادٕ کرٕ بہٕ أمِس نکاح۔ یہِ چھُنہ امہِ آیتہِ ہُنٛد انکار، یتھ آیتہِ مبارکس اندر رب العالمین اسہِ سۭتۍ وعدٕ کران چھُ کہِ ژٕ کر پننٮ۪ن اولادن نکاح، بہٕ بڑاو تُہُنٛد رزق۔ أسۍ چھِس ونان نہ، گۄڈٕ گوٚژھ تُہُنٛد رزق بڑُن، ادٕ کرٕ بہٕ أمِس نکاح۔ یہِ خصلت ٲس بنی اسرائیلس۔ تِمن اوس رب العالمین حکم دِوان کہِ سجدٕ کٔرِو، تِم ٲسۍ کھڑا گژھان۔ پتھر بِہِو، تِم ٲسۍ کھڑا گژھان۔ کھڑا روٗزِو پتھر، تِم ٲسۍ بیٚہوان پتھر۔ یہِ چھِ سٲنۍ غلطی۔ اور اتھ بارس منٛز چھُ پکڑ۔ مشکات شریفس اندر چھِ روایت موجود۔ نبی کریم صلی اللہ علیہ وسلم چھِ ارشاد فرماوان، ییٚلہِ تۄہہِ رب العالمین اولاد کَرِوٕ عطا، أمِس اولادس ٲسۍزیو صحیح ناو تھاوان، اَمہِ پتہٕ کٔرِو أمِس بہتریٖن تربیت، اور یُتھُے یہِ بالغ گژھِ، أمِس کٔرِو نکاح، بالغ گٔژھتھٕے کٔرِوس نکاح۔ اور اگر نہٕ اتھ دوران تۄہہِ أمِس نکاح کوٚروٕ نہٕ کینٛہہ، یِمن گۄنہان اندر یہِ مبتلا آسہِ، تِم سٲری گۄناہ چھِ والدینن پٮ۪ٹھ، سٲری گۄناہ والدینن پٮ۪ٹھ۔ اس لیے پنُن معاشرٕ بنٲیِو درست، پننِس پانس ہیٚیِو سام، أسۍ کیٛاہ چھِ وٕنکیٚس کران۔ اتھ منٛز چھُو نہٕ صرف تُہی یوت مبتلا کینٛہہ، اتھ منٛز چھِ عام انسان تہِ مبتلا، خاص انسان تہِ مبتلا، أسۍ تہِ چھِ مبتلا اتھ منٛز۔ اتھ پٮ۪ٹھ چھِ سارنٕے انسانن سام ہیٚنۍ، چاہے سُہ بُزرگ کیازِ آسہِ نہٕ، 100 وُہُر کیازِ آسہِ نہٕ گوٚمُت، چاہے سُہ جوان کیازِ آسہِ نہٕ، چاہے سُہ نوجوٲنی اندر کیازِ آسہِ نہٕ، چاہے سُہ بچہِ کیازِ آسہِ نہٕ، تِمن بچن ہٕنٛز چھِ تربیت کرٕنۍ۔ ادٕ ہیٚکہِ سون معاشرٕ بٔنِتھ۔ سارنٕے کتھن پٮ۪ٹھ عمل کرنُک توفیق۔ اللہ تبارک و تعالیٰ دِیِن یِمن سارنٕے کتھن پٮ۪ٹھ غور و فکر کرنُک توفیق۔ اللہ تبارک و تعالیٰ بنٲیِن سٲنِس معاشرس درست۔ وآخر دعوانا أن الحمد لله.